یہِ برٛٮ۪ن تُلُن اَتہِ، یہِ دیُتُن ہُتھ دٲرِتھ، یہِ تہِ چھِ مےٚ وٕچھمٕژ کرامات أمۍ سٕنٛز۔ تہٕ یَتھ گامَس حفاظت، یہِ چھُ أمۍ وعدٕ کوٚرمُت تَمہِ ساتہٕ کٮ۪ن لُکَن سۭتۍ، یہِ تہِ چھِ برابر یہِ حفاظت۔ بیٚیہِ چھُ مےٚ یہِ سٕہہ وٕچھمُت دۄیہِ ترٛیٚیہِ لَٹہِ، زیادٕ لَٹہِ نہٕ کینٛہہ، ترٛیٚیہِ لَٹہِ چھُ مےٚ یہِ وٕچھمُت سٕہہ، مگر یِوان چھُ ہۄپٲرۍ، یَپٲرۍ کِنۍ چھُ یِم کیوبلُک سایڈٕ کھسان۔ یہِ چھُ ییٚتھَن چھُ دِوان دَمہٕ ہَن زٕ ترٛےٚ تہٕ بِلکُل۔ بَس چھُ نیران۔ یہِ چھُ پرٛانٮ۪ن، مےٚ اوس یہِ شوقٕے، بہٕ تہِ وٕچھِ ہا یہِ۔ بِلکُل۔ یہِ چھُ پرٛٲنۍ ٲسۍ وَنان، میٛٲنِس مٲلۍ سٕنٛدِ مٲلِس اوس ناو سَمٕدۍ کوکر۔ سُہ اوس زیادٕ تر یَتھ زیارتَس سۭتۍ وابستہٕ۔ تٔمۍ چھُ ووٚنمُت مےٚ، "گوٚبریا، اوٚت چھُ سٕہہ کھسان۔ برٛٮ۪سوارِ دۄہ چھُ کھسان سٕہہ۔ بِلکُل۔ سُہ ہسا چھُ پَتہٕ سلامہ بندی کران، وۄتھان تہٕ نیران۔" یہِ روٗد مےٚ دِلَس منٛز شوق، بہٕ تہِ یِمہٕ ہا کُنہِ دۄہ، بہٕ تہِ یِمہٕ ہا۔ راتَس آسان أتی؟ راتَس اوسُس بہٕ ییٚتہِ آسان، یہِ چھَنہٕ پَتہ کٲنٛسہِ۔ یُس تۄہہِ یہِ سٕہہ چھُو وٕچھمُت، اَمہِ ساتہٕ کیٛاہ وقت اوس؟ اَمہِ وقتہٕ اوس آسان وقت یِمَے 12 بجیمژٕ۔ 12 بجیمژٕ۔ 12، 12۔ رٲژ سٕنٛز 12 بجے۔ رٲژ سٕنٛز 12۔ أمۍ سُنٛد اوس بُڈٕ برٛٮ۪ن، تۄہہِ تہِ ما آسہِ وٕچھمُت زانٛہہ؟ یا مٲلِس پرٛژھِ بُڈٕ برٛٮ۪ن۔ اَتہِ پٮ۪ٹھ تُلُن، یہِ اوس یِتھ کٲٹھۍ۔ یِہِنٛدِس اَتھ مقبر صٲبَس پٮ۪ٹھ اوس یہِ۔ بِلکُل۔ مگر اللہ تعالیٰ ہَن کٔر حکمت، یہِ تُلُن اَتہِ ہورٕ بونہِ نِش دیُتُن دٲرِتھ۔ بِلکُل۔ یہِ کرامات چھَنہٕ، اَدٕ کیٛاہ چھُنہٕ؟ بے شک، طاقت بے شک۔ چھُنہٕ والیو أمِس پیٖرَس پیٖرا، اوٚبُر کوٚرُن خطرناک، یُتھ نہٕ کینٛہہ پیٚیہِ تہٕ اَسہِ چھُ زِراعت وٕنکیٚس۔ بِلکُل۔ تٔمۍ دوٚپُکھ، تُہٕنٛدِس دِمہٕ نہٕ بہٕ ترٛاونہٕ کِہیٖنۍ تہِ۔ کینٛہہ۔ مگر الحمدللہ، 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 تَمہِ دۄہ پٮ۪ٹھ چھُنہٕ یَتھ سٲنِس گامَس ڈونٛٹھ پیوٚمُت۔ کِہیٖنۍ۔ نہ، نہ، زانٛہہ نہٕ۔ ہے، اَسہِ کر وصالت، ہاں؟ تہٕ اَسہِ کر وصالت بپیش خۄدا، بپیش نبی۔ بے شک۔ یِم کامہِ چھِ تِم، یہِ سورُے گام چھُ یِوان، زنان کیو مرد چھِ یِوان، ناوان چھُس پانے، یِم چھِ دانہِ، کیٛازِ اللہ تعالیٰ دَپان، بہٕ ہسا چھُس خیر الرازقین۔ بے شک۔ بہٕ چھُس ہر کٲنٛسہِ رِزق سوزان۔ بے شک۔ کِتھ کٲٹھۍ سوزٮ۪س، کِتھ کٲٹھۍ سوزٮ۪س، کِنہٕ نہ؟ بِلکُل۔ تہٕ لہذا چھِ یِم کرامات اَسہِ بوزمٕژ تِمن بُزرگن نِش، کینٛہہ کرامات چھِ مےٚ أچھو تہِ۔ نا پردٕ تلی، مےٚ نا یِم دٲدۍ بلی۔ بہٕ چھکھ نا پردٕ تلی، مےٚ نا یِم دٲدۍ بلی۔ سٮ۪ٹھاہ شرمنٛدٕ گوٚمُت مےٚ آمہٕ پننِس کارس سۭتۍ۔ نظرا کریایم اتھ ٲیٖنسے، اتہِ وُچھُم پننُے روے تابان۔ نظرا کریایم اتھ ٲیٖنسے، اتہِ وُچھُم پننُے روے تابان۔ ڈل ییٚلہِ لوگمس وۄنۍ دِتمسے، لولہٕ کہِ مسے سپدُس فان۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ تمام وٕچھن والٮ۪ن دوستن بٹ ساحلٕنۍ طرفہٕ مایہِ بوٚر سلام۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ بٹ ساحل تُہنٛدِس خدمتس منٛز بزمِ تواریخُک بیٛاکھ اکھ بہِم نشست ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ ناظرین محترم، آز انٹرسٹنگ سیشن ہٮ۪تھ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ ناظرین، آز چھِ أسۍ بالکل موجود ضلع کۄلگام پٮ۪ٹھ تقریباً 4 کلومیٹر دوٗر، یُس زن اکھ خوٗبصوٗرت علاقہٕ، خوٗبصوٗرت گام واقع چھُ، یتھ زن عام طور ٹینگسر گامہ کہِ ناوٕ سۭتۍ یُس سٮ۪ٹھاہ مشہوٗر تہٕ اصلس منٛز ییٚمیُک ناو گنوسر گام۔ تہٕ ناظرین، ییٚتہِ زن زیارت شریف موجود چھِ، زیارت شریف جناب حضرت شیخ یوسف رومی رحمت اللہ علیہ، یتھ زن وننہٕ طور یہِ تواریخ چھِ وننہٕ یِوان کہِ ییٚتہِ کٮ۪ن بُزرگن ہُنٛد وَنُن چھُ کہِ یِم چھِ روم پٮ۪ٹھ آمٕتۍ تہٕ یتھ علاقس منٛز تشریف فرمومُت۔ چونکہ سٲری دوست چھِ واقع خوٗبی زانان کہِ رنگہٕ رنگہٕ وادی کٔشیٖرِ ہٕنٛدۍ مُختٔلِف طرفاتن پٮ۪ٹھ سانہِ وادی کٔشیٖرِ منٛز مُختٔلِف بُزرگ تولُد سپدیمٕتۍ چھِ، تہٕ یِتھَے کٔنۍ مُختٔلِف بیروٗنی مُلکو پٮ۪ٹھ تہِ تِم ولی کاملین یتھ کٔشیٖرِ اندر تشریف فرمومُت، یِمو زن رنگہٕ رنگہٕ ماے محبتُک، انسٲنیتُک، یکسانیتُک سبق آز تہِ یِہُنٛد یُس زن سبق چھُ، سُہ أسۍ بوزان چھِ، آز تہِ سُہ یاد کرنہٕ یِوان چھُ۔ تہٕ آز چھِ أسۍ یتھ گنوسر گاؤں کِس علاقس منٛز موجود، یُس زن کۄلگامہِ پٮ۪ٹھ 3 کلومیٹر دوٗر چھُ واقع۔ تہٕ آز زانو ییٚتِچ یِہٕنٛز کینٛہہ حالات زندگی، تِہٕنٛز کیٛاہ تواریخ تہٕ بیٚیہِ کیٛاہ چھِ کرامات ییٚتِچ پننٮ۪ن بُزرگن نِش موجود، سۄ زانو أسۍ۔ اَسہِ سۭتۍ چھِ بُزرگ تہٕ یِمن سۭتۍ کرو أسۍ ییٚمہِ پروگرامٕچ شروٗعات۔ السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ غلام نبی کوکا، ولدِ ثناء اللہ کوکا، روزان گنوسر گام۔ گنوسر گامٕے۔ گنوسر گام۔ حضرت شیخ یوسف رومی رحمۃ اللہ علیہ سُنٛد تھوڑا ؤنِو تُہۍ تھوڑا توٲریٖخ، یِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ؟ بُزرگن نِش چھُ بوٗزمُت۔ یہِ چھُ بوٗزمُت اَسہِ پننٮ۪ن بُزرگن نِش، یِم چھِ آمٕتۍ رومہٕ پٮ۪ٹھ کۄلگوم۔ بِلکُل۔ کۄلگامہِ ٲسۍ تَمہِ وقتہٕ حضرت سید سِمنانی کۄلگام رحمۃ اللہ علیہ۔ بِلکُل۔ تَتہِ پٮ۪ٹھ چھِ یِمو کٔرمٕتۍ یِم پننٮ۪ن پننٮ۪ن جایَن، دوٚپُکھ، گٔژھِو دیٖنَس کٔرِو پٲرٲیی۔ بِلکُل، بِلکُل۔ تَمہِ پَتہٕ چھِ یِم ؤتھمٕتۍ تہٕ وٲتمٕتۍ چھِ ٹینگسر گوم۔ بِلکُل۔ گنوسر گام یَتھ ناو چھُ وَنان چھِ۔ پَتہٕ چھِ ییٚتہِ ٲسمٕژ، ییٚتہِ تَن بۄنہٕ کَنہِ مسجد شریٖف چھَنا؟ بِلکُل۔ تہٕ پتہٕ چھِ ٲسۍ تِم اتھ منٛز عبادت کران۔ بِلکُل۔ اتہِ پٮ۪ٹھ چھِ یِمو مسجد شریفہ اکھ بنوومُت، یہِ کہِ ییٚتٮ۪ن لۄکُٹ مسجد شریفہ اوس یہِ کینٛہہ، سیوٚد یتھ ٹٮ۪نٛگس پٮ۪ٹھ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یتھ منٛز یہِ کُنُے زوٚن اوس کران عبادتِ خۄدا۔ یہِ چھُ پرٛانٮ۪ن ہُنٛد بوزُن تہٕ اتھ مسجد چھُ وٕنکیٚس تہِ نِشانہٕ موٗجوٗد۔ اتھ مسجد چھُ وٕنکیٚس تہِ نِشانہٕ موٗجوٗد۔ پتہٕ چھِ یِم لوٗکھ ییٚتِکۍ چھِ، یِم چھِ سرفراز کٔرمٕتۍ ییٚمہِ دیٖنس منٛز۔ یِمن چھنہٕ ٲسمٕژ تِمن دۄہن خبرا وبرا کینٛہہ، دیٖن کیٛاہ گوٚو۔ یِمو چھُ پتہٕ ییٚتہِ دیٖن پھٲلومُت، گامس منٛز کوٚرمُت محبتُک، مِلژارُک، یکجہتی ہُنٛد سورُے یِمن چھُکھ ووٚنمُت، تُہۍ روٗزِو سا ماے محبت سان، یکسان، لولہٕ سان، دیٖن چھُ وَنان أتھۍ۔ بِلکُل۔ یِمن نِش دیٖنِ نبی آسہِ، بِلکُل۔ دیٖنِ محمد آسہِ، دیٖنِ قرآن آسہِ، تِمے ہسا چھِ مُسلمان۔ حضرت شیخ یوسف رومی رحمتہ اللہ علیہ، یِمو چھُ پنُن وقت ژھُنمُت دیٖنس منٛزٕے خرٕچ کٔرِتھ۔ بِلکُل۔ پتہٕ ییٚمہِ وقتہٕ اکھ وقتا چھُ اوسمُت، تہٕ یہِ بوزنہٕ پٲٹھۍ تہِ، مگر مےٚ وٕچھنہٕ پٲٹھۍ تہِ۔ بِلکُل۔ بہٕ اوسُس یَتھ زیارت شریفس پٮ۪ٹھ کُنہِ ساتہٕ سحرن بٲگۍ یِوان، بِلکُل۔ یا کُنہِ ساتہٕ کالچن یِوان، پتہ چھنہٕ کٲنٛسہِ۔ پتہٕ اوسُس بہٕ أنٛدرٕ کنہِ آسان محرابس اندر، پتہٕ ٲسۍ نیٚبٕرۍ گژھان دم۔ کیٛاہ ٲسۍ گژھان؟ بِلکُل۔ دم۔ پتہٕ اوسُس بہٕ ییٚتہِ کینٛژن بُزرگن پرٛژھان، ہے، نیٚبٕرۍ ٲسۍ دم گژھان، یہِ کیٛاہ، یِم کیٛاہ دم ٲسۍ گژھان؟ مگر دم ٲسۍ گژھان زٕ ترٛےٚ تہٕ بس۔ یِمو دوٚپ، یوٚت ہسا چھُ یِوان کۄلگامہِ پٮ۪ٹھ چھُ یِوان یوٚت سُہ ہسا چھُ یَتھ کران، بِلکُل۔ سلام برٛٮ۪سوارِ دۄہ، بِلکُل۔ شامن۔ وُنِس تام کٲنٛسہِ وُچھمُت سُہ؟ مےٚ وُچھمُت، پانہٕ وُچھمُت مےٚ۔ بِلکُل۔ آ، کیٛازِ بہٕ اوسُس وابستہٕ، یَتھ اوسُس بہٕ نزدیٖک، أسۍ ٲسۍ بسان یہِ کہِ ییٚتھٮ۪ن۔ اَتہِ پٮ۪ٹھ اوسُس بہٕ یِوان کالچن، ییٚتہِ نیرٕ ہا 12 بجہِ رٲژ ہٕنٛزِ، 1 بجہِ رٲژ ہٕنٛزِ، کُنہِ دۄہ روزٕ ہا أتی۔ کیٛازِ بہٕ تہِ اوسُس کران عبادت خۄدا۔ بہٕ اوسُس دَپان، اگر اللہ تعالیٰ ہَس نِش اَسہِ کینٛہہ یہِ ہسا یہِ سایہِ بَنہِ، تہٕ اِنشاءاللہ اَسہِ سٲنِس عیالَس تہِ بَنہِ سایہِ، بِلکُل، سایہِ، بِلکُل۔ تہٕ مُلکَس تہِ بَنہِ سایہِ، گامَس تہِ بَنہِ سایہِ۔ تُہۍ ٲسوٕ راتَس آسان أتی؟ راتَس اوسُس بہٕ ییٚتہِ آسان، یہِ چھَنہٕ پَتہ کٲنٛسہِ۔ یُس تۄہہِ یہِ سٕہہ چھُو وُچھمُت، اَمہِ ساتہٕ کیٛاہ وقت اوس؟ اَمہِ وقتہٕ اوس آسان وقت یِمَے 12 بجیمژٕ۔ 12 بجیمژٕ۔ 12 بجے۔ رٲژ ہٕنٛز 12 بجے۔ رٲژ ہٕنٛز 12۔ دَمہٕ ہن زٕ ترٛےٚ اوس ییٚتھٮ۪ن دِوان، ییٚتی یَتھ ڈیرِ نِش۔ ڈیرِ پٮ۪ٹھ اوس یہِ کران کٲم، دَم زٕ ترٛےٚ دِژٲیِن، وۄژھاو تہٕ درٛایاو۔ مگر یہِ اوسُن بہٕ وٕچھان یَپٲرۍ یِوان۔ کَپٲرۍ؟ بٔنمہِ سایڈٕ۔ کیوٚبرُک سایڈٕ اوس یہِ یِوان، کیوٚبرُک سایڈٕ۔ یَتھ چھُ کیوٚبرُک سایڈٕ یہِ۔ بِلکُل۔ اَمی کیوٚبرُک سایڈٕ اوس یِوان، یہِ اوس یِم دَمہٕ ہنا دِوان۔ تہٕ مگر بہٕ تہِ اوسُس نہٕ کھوژان کِہیٖنۍ تہِ۔ کینٛہہ۔ بہٕ اوسُس أنٛدرٕ کَنہِ بِہِتھ، مےٚ دوٚپ، أمِس چھِ پَنٕنۍ کٲم، بِلکُل۔ مےٚ چھِ پَنٕنۍ کٲم۔ بیٚیہِ جنابِ عالی، یہِ چھُ میٛانیو أچھو برونٛٹھ کَنہِ وٕچھمُت، یَتھ اوس برٛٮ۪ن اَکھ ییٚتھٮ۪ن۔ سُہ اوس سٮ۪ٹھاہ کالُک برٛٮ۪ن، 600 وُہُر آسہٕ، 700 وُہُر اوس سُہ برٛٮ۪ن۔ تَتھ اوس لنٛگ أتھۍ زیارت پاکَس پٮ۪ٹھ، بوٚڑ بار لنٛگ۔ یعنی ییٚتہِ ٲسۍ سٲری دَپان، یہِ لنٛگ پیٚیہِ اَتھ پٮ۪ٹھ، یہِ ہسا گژھِ، یہِ ہسا یہِ پھٕٹہِ۔ بِلکُل۔ تہٕ یِمو کوٚر اَکہِ دۄہ کیٛاہ تامَتھ، دوٚپُکھ، ہے، یَتھ کَرو وۄنۍ رَژھِ رَژھِ ژَٹون۔ اللہ تعالیٰ سٕنٛز کرامات، اللہ تعالیٰ سٕنٛز کرامات، نہ چھُ روٗد کُنہِ، نہ چھُ واو کُنہِ، نہ چھُ کانٛہہ چیٖز کُنہِ۔ یہِ لنٛگ تُلُن، تُلمُت چھُن، تُلُن اَتہِ دیُتُن دٲرِتھ ہوٚتھ عیٖد گاہَس منٛز۔ بِلکُل۔ یعنی دوٗر تھوٚکُن اَتہِ پٮ۪ٹھ دیُتُن اَتہِ پانہٕ پٮ۪ٹھ، دٲرِتھ۔ آ، اَتہِ پٮ۪ٹھ دیُتُن دٲرِتھ ہوٚتھ منٛز، یہِ کٔرِو تُہۍ معلوٗم، یہِ چھا پوٚز کِنہٕ نہ۔ اَپُز۔ یہِ چھُ مےٚ پنٛنیو أچھو وٕچھمُت، اَتھ گوٚو کَمٕے ٹایم۔ یہِ کہِ ییٚمہِ سۭتۍ اوس بُڈٕ برٛٮ۪ن، تۄہہِ ژےٚ ما آسٮ۪تھ وٕچھمُت زانٛہہ؟ یا مٲلِس پرٛژھِ بُڈٕ برٛٮ۪ن۔ اَتہِ پٮ۪ٹھ تُلُن، یہِ اوس یِتھ کٲٹھۍ۔ یِہِنٛدِس اَتھ مقبر صٲبَس پٮ۪ٹھ اوس یہِ۔ بِلکُل۔ مگر اللہ تعالیٰ ہَن کٔر حکمت، یہِ تُلُن اَتہِ ہوٚتھ بونہِ نِش دیُتُن دٲرِتھ۔ بِلکُل۔ یہِ کرامات چھَنہٕ، اَتھ کیٛاہ چھُنہٕ؟ بے شک، طاقت بے شک۔ چھُنہٕ، ہاں؟ بیٚیہِ کانٛہہ کرامات یۄس تۄہہِ بوٗزمُت چھُ پنٛنٮ۪ن بُزرگن نِش یا بیٚیہِ چھِ کرامات بوٗزمٕژ یِتھ کٲٹھۍ بُزرگن نِش، پنٛنٮ۪ن مالٮ۪ن برونٛٹھ یِم بُزرگ ٲسۍ، تِمن نِش بوٗزمُت۔ أسۍ ہسا ٲسۍ اَکہِ دۄہ ییٚتہِ، اوٚبُر ہسا کوٚرُن خطرناک۔ بِلکُل۔ خطرناک اوٚبُر کوٚرُن۔ تہٕ پتہٕ ہسا ووٚن یِمو گامہٕ والیو أمِس پیٖرس، "پیٖرا، اوٚبُر کوٚرُن خطرناک، یُتھ نہٕ کینٛہہ پیٚیہِ تہٕ اَسہِ چھُ زِراعت وٕنکیٚس۔" بِلکُل۔ تٔمۍ دوٚپُکھ، "تُہنٛدِس دِمہٕ نہٕ بہٕ ترٛاونہٕ کِہیٖنۍ تہِ کینٛہہ۔" مگر الحمدللہ، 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 تَمہِ دۄہ پٮ۪ٹھ چھُنہٕ یَتھ سٲنِس گامَس ڈونٛٹھ پیوٚمُت کِہیٖنۍ تہِ۔ نہ، نہ، زانٛہہ نہٕ۔ ییٚلہِ زَن وٕچھو أسۍ 2024 ؤرِیَس منٛز واریاہ نۄقصان سَپدیو۔ واریاہ نۄقصان سَپدیو۔ یَتھ سایڈَس تہِ سَپدیو اَوا، نۄقصان۔ أسۍ بَچے نہ، ییٚتہِ گوٚو نہٕ نۄقصان کِہیٖنۍ۔ ییٚتہِ اوس دانہِ اوس، باغات ٲسۍ، کینٛژَس پیٖنٛتِس گوٚو اوٗرۍ یوٗرۍ، سُہ چھُ وۄپَر زٔمیٖن، سُہ چھُنہٕ ییٚمہِ گامُک زٔمیٖن کِہیٖنۍ۔ کینٛہہ۔ تَتھ گوٚو نۄقصان، مگر یَتھ گامَس چھُنہٕ گوٚمُت فصلہٕ وِزَن زانٛہہ نۄقصان، نہ چھُ سُہ پیوٚمُت زانٛہہ۔ کیٛازِ؟ ببرکتِ حضرت شیخ یوسف رومی رحمتہ اللہ علیہ، یِہِنٛدِ برکت سۭتۍ یِمو چھُ تَمہِ ساتہٕ گامَس ووٚنمُت، نہ سا أسۍ دِمہوس نہٕ یوکُن یِنہٕ کِہیٖنۍ تہِ۔ کِہیٖنۍ۔ پتہٕ چھُ یِمو، اَمہِ پتہٕ چھُ ییٚتہِ آسان اَسہِ وۄرثے مُبارک۔ بِلکُل۔ سُہ چھُ آسان اَسہِ 13 سیام صٲب۔ بِلکُل۔ تۄہہِ آیا کتھ سمجھ؟ مٲلۍ سیام صٲبنہِ 13ہمہِ چھُ آسان اَسہِ سُہ بوٚڑ دۄہ۔ کٕم کٕم چیٖز چھِ سپدان حظ؟ ییٚتہِ چھِ أسۍ زوٗل زالان، ییٚتہِ چھِ ییٚمہِ پٲروکار یِوان، ییٚتٮ۪ن چھِ أسۍ زوٗل زالان، لُکھ یِوان، یہِ حظ یہِ، یَتھ درگاہہِ پٮ۪ٹھ یِوان، بِلکُل۔ پنُن عٲجزی ہٮ۪تھ زارٕ پار کران ییٚتٮ۪ن، ہے، اَسہِ کر وصالت، ہاں؟ تہٕ اَسہِ کر وصالت بپیش خۄدا، بپیش نبی۔ بے شک۔ یِم کامہِ چھِ تِم، یہِ سورُے گام چھُ یِوان، زنان کیو مرد چھِ یِوان یوٚت، زنان، مرد چھِ نیران، زنان چھِ یِوان۔ بیٚیہِ چھِ أسۍ اکھ اکھ ترٲمۍ بتہٕ کران جمع، سۄ چھِ پتہٕ بٲگراوان۔ بٲگراوان۔ آ، اکھ اکھ ترٲمۍ ہر گرٕچ۔ پتہٕ چھِ گرٕ وٲلی یِوان، تِمے کھٮ۪وان۔ بِلکُل، یا أنٛدۍ پٔکۍ تہِ آسہِ کانٛہہ۔ ییٚمِس آسہِ قٕسمت تٔمِس۔ بِلکُل۔ سُہ واتان ناوان چھُس پانے، یِم چھِ دانہٕ، کیٛازِ اللہ تعالیٰ دَپان، بہٕ ہسا چھُس خیر الرازقین۔ بے شک۔ بہٕ چھُس ہر کٲنٛسہِ رِزق سوزان۔ بے شک۔ کِتھ کٲٹھۍ سوزٮ۪س، کِتھ کٲٹھۍ سوزٮ۪س، کِنہٕ نہ؟ بِلکُل۔ تہٕ لہذا چھِ یِم کرامات اَسہِ بوزمٕژ، تِمن بُزرگن نِش کینٛہہ کرامات چھِ مےٚ أچھو تہِ وٕچھمٕژ۔ بِلکُل۔ یہِ برٛٮ۪ن تُلُن اَتہِ، یہِ دیُتُن ہوٚت دٲرِتھ، یہِ تہِ چھِ مےٚ وٕچھمٕژ کرامات أمۍ سٕنٛز۔ تہٕ یَتھ گامَس حفاظت، یہِ چھُ أمۍ وعدٕ کوٚرمُت تَمہِ ساتہٕ کٮ۪ن لُکَن سۭتۍ، یہِ تہِ چھِ برابر یہِ حفاظت۔ بِلکُل۔ بیٚیہِ چھُ مےٚ یہِ سٕہہ وٕچھمُت دۄیہِ ترٛیٚیہِ لَٹہِ، زیادٕ لَٹہِ نہٕ کینٛہہ، ترٛیٚیہِ لَٹہِ چھُ مےٚ یہِ وٕچھمُت سٕہہ، مگر یِوان چھُ ہۄپٲرۍ، یَپٲرۍ کِنۍ چھُ یِم کیوبلٕکۍ سایڈٕ کھسان۔ یہِ کہِ ییٚتھَن چھِ دِوان دَمہٕ ہَن زٕ ترٛےٚ تہٕ بِلکُل۔ بَس چھُ نیران۔ یہِ چھُ پرٛانٮ۪ن، مےٚ اوس یہِ شوقٕے، بہٕ تہِ وٕچھِ ہا یہِ۔ بِلکُل۔ یہِ چھِ پرٛٲنۍ ٲسۍ وَنان، میٛٲنِس مٲلۍ سٕنٛدِ مٲلِس اوس ناو سَمٕدۍ کوکہٕ۔ سُہ اوس زیادٕ تر یَتھ زیارتَس سۭتۍ وابستہٕ۔ تٔمۍ چھُ ووٚنمُت مےٚ، گوٚبریا، اوٚت چھُ سٕہہ کھسان۔ برٛٮ۪سوارِ دۄہ چھُ کھسان سٕہہ۔ بِلکُل۔ سُہ ہسا چھُ پَتہٕ سلامہ بندی کران، وۄتھان تہٕ نیران۔ نیران۔ یہِ روٗد مےٚ دِلَس منٛز شوق، بہٕ تہِ یِمہٕ ہا کُنہِ دۄہ، بہٕ تہِ دِمہٕ ہا نظرا۔ روٗدُس بہٕ یَتھ رٮ۪تَس محوق۔ أسۍ ٲسۍ بسان ییٚتھٮ۪ن، یور اوسُس رٲستَے نیران، اَژان تہٕ بیٚہوان اوسُس اَتہِ أنٛدرٕ کَنۍ ژھۄپہٕ دۄب کٔرِتھ۔ تہٕ سحرن ٲس آسان بانگ پرنَے، بہٕ اوسُس سیٚدان گرٕ واپس۔ واپس گرٕ۔ تہٕ أتھۍ رٮ۪تس منٛز وٕچھ مےٚ دۄیہِ ترٛیٚیہِ لٹہِ وٕچھ مےٚ یہِ پانہٕ یِوان، یہِ کہِ ییٚتھٮ۪ن دم دِوان۔ بہرحال وٕچھان تہِ اوسُن بہٕ، یہِ کِتھ کٲٹھۍ چھُ یِوان، کِتھ کٲٹھۍ چھُ سلام کران۔ بِلکُل۔ تہٕ پتہٕ چھُ نیران۔ محترم، یہِ چھُو تُہۍ وٕچھان حظ، یِمو فرموو کہِ یہِ تھوڑا بہت یِہٕنٛز کینٛہہ تواریٖخ یۄس یِمن پانہٕ یاد چھِ یا پننٮ۪ن بُزرگن نِش بوٗزمُت چھِ، اَمہِ علاوٕ کینٛہہ کرامتی طور تہِ ؤنۍ یِمو یۄس یِمن پننٮ۪ن بُزرگن نِش تہِ بوٗزمُت تہٕ پننیو أچھو سۭتۍ وٕچھمٕژ تہِ۔ یِمو منٛز اکھ کرامت چھِ یہِ کہِ یِمو چھُ ییٚتہِ وٕچھمُت سٕہہ یِوان اَکہِ ساتہٕ، یعنی کہِ یِم چھِ دَپان کہِ بہٕ اوسُس یَتھ زیارت شریٖفَس اَندَر شام گٔژھِتھ یِوان تہٕ پَتہٕ ییٚلہِ صُبحن بانگ پَران ٲسۍ، بہٕ اوسُس واپَس پننِس گَرَس کُن روانہٕ سَپدان۔ تہٕ یِم ٲسۍ راتَس اَتہِ آسان۔ کیٛاہ چھُو تۄہہِ باسان کہِ زیارت شریٖفَس منٛز، ییٚلہِ تُہۍ اَژان ٲسوٕ تہٕ تَمہِ پَتہٕ کۭتیٛاہ کٲلۍ اوس یہِ سٕہہ یِوان؟ یہِ اوس یِوان لگ بگ مٲنِو 12، 12:30 بجے۔ 12، 12:30 بجے۔ مگر برٛٮ۪سوار۔ برٛٮ۪سوار جمعہُک اوس آسان پتہٕ نا شب۔ کیٛاہ آز تہِ آسیا سُہ یِوان؟ مےٚ وٕچھ نہٕ تَمہِ دۄہ، أسۍ گٔے پتہٕ ہور دوٗر، بہٕ آس نہٕ یوکُن ٹھیٖک، ٹھیٖک۔ کینٛہہ۔ مگر مےٚ چھِ اُمید اِنشاءاللہ سُہ آسہِ یِوان۔ بِلکُل۔ پننہِ ٹایمہٕ آسہِ سُہ یِوان، سلام آسہِ کران۔ کران۔ بِلکُل۔ ناظرین محترم، یِتھ کٔنۍ تۄہہِ وٕچھِو کہِ ضلعہٕ کۄلگٲمِس منٛز طرفاتو پٮ۪ٹھ یِم تہِ طرفہٕ طرفہٕ ییٚتہِ کہِ گامن اندر أسۍ وٕچھو مُختٔلِف زیارت، مُختٔلِف تبرُکات تِم تہِ موٗجوٗد۔ اگر أسۍ کتھ کرو یِم رومی صٲب رحمتہ اللہ علیہ سٕنٛز، یِہٕنٛز کیٛاہ تبرُکات چھا اَتہِ موٗجوٗد وٕنکیٚس؟ وٕنکیٚس چھُنہٕ کِہیٖنۍ أمۍ سُنٛد تبرُکات اَتہِ۔ تۄہہِ آیا کتھ سمجھ؟ بِلکُل، بِلکُل۔ اَسہِ بوٗزِو، بوٗزِو، اَتہِ اوس تبرُکات یتھ مسجدِ منٛز۔ یتھ نہ بِلکُل۔ تٔمۍ سٕنٛز سوانح ٲس یتھ مسجدِ منٛز۔ پتہٕ ییٚلہِ تِم درٛٲمٕتۍ چھِ، یہِ چھُ پتہٕ یِمو تُلمُت سٲمِتھ، ییٚمِس چھِ ونان، أمِس ٲسۍ ونان یا مکان وٲلِس املون۔ املونس مٲلِس چھَنہٕ مےٚ پتہ کیٛاہ اوس ناو۔ تہٕ پتہٕ چھِ یِم تبرُکات کینٛہہ، آسہٕ اوسمُت، اکھ اوسمُت آسہٕ، بیٚیہِ ٲسمٕژ تسبیح، بِلکُل۔ بیٚیہِ ٲسمٕژ کِتابا اکھ۔ سۄ چھِ پتہٕ یِمو تُجمٕژ تہٕ تھٲومٕژ چھِ ییٚتہِ گرِ۔ محفوٗظ طریٖقس منٛز۔ محفوٗظ طریٖقس اندر۔ تہٕ سنہٕ 1970 منٛز ہیوٚتُن نار۔ کیٛاہ ہیوٚتُن؟ بِلکُل۔ نار۔ تہٕ یہِ دوٚد مکان اَنٛد ہٮ۪تھٕے تہٕ سُہ تہِ گوٚو تٔتھۍ سۭتۍ۔ بِلکُل۔ یہِ چھُو تُہۍ وٕچھان کہِ یِہُنٛد وَنُن کیٛاہ، ییٚتہِ ٲسۍ تبرُکات تہِ موٗجوٗد، تَمہِ پَتہٕ آیہِ تِم کُنہِ جایہِ محفوٗظ طریٖقَس منٛز تھاونہٕ ییٚتی علاقَس منٛزٕے کٲنٛسہِ گَرٕ وٲلۍ سٕنٛدۍ۔ لیکِن تَمہِ پَتہٕ سَپُد نار تہٕ تِم سَپٕدۍ نارٕ کِس زَدَس منٛز، تہٕ تَمہِ پَتہٕ آو نہٕ تِہِنٛز نِشاندِہی کَرنہٕ کینٛہہ، یعنی کہِ یِہِنٛز حیات تہِ ٲس موٗجوٗد۔ اَمہِ علاوٕ یِہِنٛز، یَتھ پٮ۪ٹھ تہِ یِہِنٛز توٲریٖخ آسہِ ہاو، سۄ ٲس موٗجوٗد۔ البتہ وٕنکیٚس یہِ یِمو پننٮ۪ن بُزرگن نِش چھُ بوٗزمُت، تہِ فرموو یِمو یَتھ پروگرامَس منٛز۔ تہٕ ٲخرَس پٮ۪ٹھ یژھو تۄہہِ نِش زانُن کہِ یُس أمِس زیارت شریٖفُک تعمیٖرات، یہِ کر چھُ سپدمُت؟ یہِ چھُ سپدیومُت، یہِ چھُ میٛٲنی فادرن اَتھ کوٚرمُت۔ تٔمِس اوس ناو ثناء اللہ، بِلکُل، کوکا۔ تہٕ مٲلِس اوس ناو صمد اللہ کوکا۔ یہِ چھُ میٛٲنۍ مٲلۍ بناونومُت زیارت شریٖف۔ بِلکُل۔ اَتھ ٲس دۄس أنٛدۍ أنٛدۍ۔ پتہٕ دوٚپُکھ، ہے، یہِ نسا چھُنہٕ مانان دۄس وۄس، بِلکُل، کِہیٖنۍ۔ مٲلۍ جنتِیَن ووٚنُکھ، ہے، کیٛازِ پردٕ کرہوس؟ تۄہہِ آیا کتھ سمجھ؟ بِلکُل۔ تہٕ پتہٕ چھُ یتھ میٛٲنۍ فادرن کوٚرمُت یہِ حظ یہِ، تُہۍ مٲنِو یِہوٚے 75 منٛز ہیوٗ۔ بِلکُل۔ 75 منٛز کوٚرمُت چھُ یتھ پتہٕ یہِ تعمیٖر۔ بِلکُل۔ اگر أسۍ کتھ کرو، چوٗنٛکہِ مُختٔلِف طرفاتن پٮ۪ٹھ چھِ أسۍ تہِ پھیران، مُختٔلِف بُزرگن ہٕنٛز حالات زندگی، کرامات زاننہٕ خٲطرٕ، تاکہِ پتہٕ لُکن تام واتناوان امیُک مُدعا مقصد کیٛاہ چھُ۔ تہٕ امہِ علاوٕ سٲنِس جوانس خٲطرٕ سُہ پیغام، چوٗنٛکہِ چھِ وٕچھان آز مُختٔلِف جوان مُختٔلِف خرافاتن ہُنٛد شِکار سپدمُت چھُ، یِتھ کٔنۍ وٕچھان ڈرگسن ہُنٛد شِکار سپدمُت چھُ، یا مُختٔلِف تِم غلط کامہِ کران، ییٚمہِ سۭتۍ زن سماجس پٮ۪ٹھ اکھ بُرٕ اثر چھُ پٮ۪وان، یا پننِس عیالسٕے سٮ۪ٹھاہ نۄقصان مند چھُ سُہ جوان بنان پننِس مٲلِس ماجہِ خٲطرٕ، پننٮ۪ن گرِکٮ۪ن خٲطرٕ۔ کیٛاہ پیغام چھُ یژھان تِمن تُہۍ دیُن؟ بوٗزِو جناب، بہٕ چھُس یہِ پیغام یژھان دیُن۔ نمبر 1، یِم لۄکٕٹۍ جوان چھِ، امہِ کھۄتہٕ بٔڑۍ جوان چھِ، بُزرگ چھِ وُنہِ تہِ۔ بِلکُل۔ یِمن چھُس بہٕ اپیٖل کران، یِم بِہِن والفحشاء والمنکر، یِم بِہِن تِمو فحشو چیٖزو نِش دوٗر، یِمو سۭتۍ یِم مُنکر سپدن۔ لہذا چھُس بہٕ یِمن اپیٖل کران، پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن جوانن، بِلکُل۔ یِم کٔرِن خۄداے سٕنٛز عبادت، یِم کٔرِن گۄڈٕنٮ۪تھ گٔژھِنۍ یِم مسجدن اندر۔ بِلکُل۔ یِم کٔرِن عبادتِ خۄدا، یِمن کرِ خۄداے رحم۔ بِلکُل۔ باقٕے چھُس بہٕ اپیٖل کران یِمن جوانن، یِمن کھۄٹھ چیٖزن سۭتۍ مہٕ کٔرِو، اوکُن مہٕ کٔرِو، لٲگِو اتھٕ وتھٕ، بِلکُل، کینٛہہ۔ نہ مہٕ گٔژھِو یِمن زۄنن کُن، کیازِ اللہ تعالیٰ چھُ ونان، بہٕ ہسا چھُسو واحد القہار۔ بِلکُل۔ ہاں، بہٕ ہسا چھُسو واحد القہار، بہٕ چھُسو قہر پھِرن وول خۄدا۔ مہ گٔژھِو یِمن کھۄٹھ کارن کُنتھ۔ بِلکُل۔ تُہۍ روٗزِو فٔسٹ کلاس کارن منٛز، مٲلِس ماجہِ ہٕنٛز کٔرِو خدمت، باین زِٹھٮ۪ن باین ہٕنٛز کٔرِو خدمت، بِلکُل۔ مسجدن اندر پٔرِو نماز، عبادتِ خۄدا کٔرِو، اولیاء انبیاء مٲنِوکھ، قرآنِ تلاوت مٲنِو، تہٕ تٔتھۍ منٛز چھو بجٲیی۔ اللہ تعالیٰ کرِ رُت تُہنٛزن جوٲنین تہِ، صحتن تہِ، اللہ تعالیٰ تُہنٛدٮ۪ن گرن تہِ دِیِو برکت۔ تُہۍ کٔرِو کٲم، یِم کھۄٹھ چیٖزن سۭتۍ مہٕ لٲگِو اتھٕ کینٛہہ، اتہِ نِش روٗزِو دوٗر، اتھ کٔرِو پرہیز، کیازِ زٲلِو پان نارس منٛز۔ یہِ چھُ گۄناہ، یہِ چھُ سٮ۪ٹھاہ گۄناہ۔ تہٕ مٲلِس ماجہِ ہٕنٛز کٔرِو خدمت، تِمن نِش چھُ جنت، جنت الفردوس چھُ مٲلِس ماجہِ ہٕنٛدٮ۪ن کھورن تل۔ تہٕ بیٚیہِ زِٹھٮ۪ن ہُنٛد کٔرِو عزت، زِٹھٮ۪ن ہُنٛد کٔرِو قدر۔ بِلکُل۔ تہٕ تمامن یِم گامس اندر چھِ لُکھ، یِمن سۭتۍ تھٲیِو ماے تہٕ محبت، محبت۔ یکسان تھٲیِو، لول تھٲیِو پانہٕ ؤنۍ، کانٛہہ جھگڑٕ مہٕ کٔرِو، کانٛہہ چیٖز مہٕ کٔرِو۔ بِلکُل۔ اگر کٲنٛسہِ جھگڑٕ آسہِ تہِ، سُہ نِبٲیِو۔ بِلکُل۔ محبتس منٛز روٗزِو، یکسانس منٛز روٗزِو، بِلکُل۔ تٔتھۍ چھُو خۄدا تہٕ خۄداے سُنٛد رسوٗل، بِلکُل، رٲضی۔ بِلکُل۔ بیٚیہِ چھُو تتھ رٲضی قرآن تلاوت تہِ۔ بِلکُل، بِلکُل۔ سٲری نہ جوانن چھُس بہٕ اپیٖل کران، یِمو چیٖزو نِش، کٔشیٖرِ منٛز یِم جوان چھِ، یِم سٲری جوان چھِ کھووُر دٔچھُن گژھان، تِم پھیٖرِن تورٕ، بِلکُل۔ تِم یِن سیٚزِ وتہِ پٮ۪ٹھ، تِم گٔژھِن مسجدن اندر، تِم پٔرِن نماز، مٲلِس ماجہِ ہُنٛد حُکم مٲنِن تہٕ عبادتِ خۄدا کٔرِن تہٕ پننٮ۪ن لۄکچن جوٲنین کٔرِن دُعا، اے عرشٕکۍ آغا، سانہِ یِم لۄکچہِ جوٲنی بناوُکھ ژٕ معرفت سۭتۍ پوٚرُکھ، بِلکُل۔ پننہِ رحمتہٕ سۭتۍ پوٚرُکھ، اَسہِ یِن أچھن گاش، اَسہِ یِن دُنیا أچھ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ اَسہِ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یہِ اوس تواریٖخ یۄس زَن زیارت شریٖف موٗجوٗد چھِ گنوسر گامہٕ، یُس زَن ضلع کۄلگامہِ پٮ۪ٹھ تقریٖباً 3 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ واقع چھُ، ییٚتہِ زَن زیارت شریٖف جناب حضرت شیخ یوسف رومی رحمۃ اللہ علیہ۔ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ بزمِ تواریٖخُک پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنَس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ کوٗشِش کرُن، پننٮ۪ن یارن دوستن تام، یِم تہِ یتھ منٛز نصیحت چھِ، یِم تہِ یتھ منٛز پیغام چھِ، یِم پننٮ۪ن یارن دوستس تام واتناونٕچ سٮ۪ٹھاہ مُمکِن کوٗشِش کرُن۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ تہٕ اختتام کرو ییٚمہِ اشعار سۭتۍ، وٕچھکھ نا پردٕ تٔلی، مےٚ نا یِم دٲدۍ بٔلی۔ وٕچھکھ نا پردٕ تٔلی، مےٚ نا یِم دٲدۍ بٔلی۔ سٮ۪ٹھاہ شرمنٛد گوٚمُت نیامہٕ پننِس کارسٕے۔ ناظریٖن، وۄمید چھم پروگرام آسہِ پسنٛد آمُت۔ تہٕ أتھۍ سۭتۍ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ تہٕ بیٚیہِ اَکہِ وِلہِ جُڑو کُنہِ أکِس نٔیِس پروگرامس سۭتۍ۔ اگر تُہنٛدِس علاقس منٛز تہِ کانٛہہ زیارت شریٖف چھُ، تُہۍ چھِو یژھان تَمِچ حالات زندگی، توٲریٖخ لُکن تام واتناوٕچ۔ سکریٖنس پٮ۪ٹھ یِم نمبرات چھِ دِتھ، یِمن سۭتۍ کٔرِو رٲبطہٕ قٲیِم۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو اجازت، مےٚ سۭتۍ چھُ میون کیمرا مین باسط صٲبس سۭتۍ دِیِو اجازت، روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ السلام علیکم۔